السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز یُس اَسہِ سبق بدِ کوٚڑمُت چھُ تُہنٛدِ خٲطرٕ، یہِ چھُ تُہنٛزِ سٔتمہِ جمٲژ ہٕنٛز کٲشرِ کِتابہِ ہُنٛد سبق تہٕ اَمیُک عنوان چھُ کانٛبل۔ تہٕ چوٗنٛکہِ سبق چھُ اَسہِ پوٚرمُت تہٕ بیٚیہِ چھِ اَمِکۍ الفاظ تہِ اوترٕ اَسہِ دۄہرٲومٕتۍ، تہٕ آز دۄہراوو أسۍ الفاظ بیٚیہِ۔ تہٕ آز چھِ اَسہِ اَمِکۍ مشقی سوالات کَرٕنۍ۔ مشقی سوالاتو منٛز چھُ گۄڈٕنیُک سوال، یہِ چھُ لفظ تہٕ معنی۔ یِم چھِ اَسہِ اوترٕ تہِ پٔرمٕتۍ تہٕ بیٚیہِ تہِ دِمو یِمَن اَکھ راوُنٛڈ۔ زُو اوٚر گوٚو جہان اوٚر۔ تہٕ اَمیُک معنی گوٚو، ییٚلہِ صحت ٹھیٖک آسہِ، سورُے دُنیا چھُ رُت باسان۔ اَمہِ پَتہٕ چھُ دوٚیِم لفظ تشخیٖص۔ تشخیٖص گوٚو کُنہِ بٮ۪مارِ مُتعلِق وٕچھُن زِ کۄس بٮ۪مٲرۍ چھِ، کھرٕ کَرُن۔ تہٕ یِم چھِ کِتابہِ پٮ۪ٹھ تۄہہِ درٕج۔ مےٚ چھُ اُمید کہِ تۄہہِ آسَن کاپی پٮ۪ٹھ یِم لیٖکھمٕتۍ تہٕ بیٚیہِ یاد تہِ کٔرمٕتۍ تہٕ بیٚیہِ دِیِکھ نظرِ ہنا۔ مۄلُت، مۄلُت گوٚو مَلدار۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ علامٲژ، علامٲژ گٔے نِشانہٕ۔ اَمہِ پَتہٕ چھُ بیٛاکھ لفظ لیبارٹری، لیبارٹری گٔے لیبارٹری تجرُبہٕ کَرنٕچ جاے، یہِ ہسا چھِ تجرُبہٕ کَرنٕچ جاے۔ اَمہِ پَتہٕ چھُ دوٚیِم سوال، اَمِکۍ چھِ کینٛہہ پارٹس دِتھ۔ تہٕ دوٚیِم سوال چھُ جواب لیکھِو۔ اَتھ چھِ زٕ ژور حِصہٕ تہٕ گۄڈٕنیُک چھُ اَمہِ منٛز، کانٛبلہِ ہٕنٛدۍ کٔژ قٕسم چھِ؟ سارنٕے قٕسمَن ہٕنٛدۍ ناو لیکھِو۔ تہٕ گۄڈٕ ییٚمیُک لیکھو أسۍ جواب یِتھ کٔنۍ، کانٛبلہِ ہٕنٛدۍ چھِ پانٛژھ قٕسم۔ نمبر 1 ہیپاٹائٹس اے، نمبر 2 hepatitis B, number 3 hepatitis C, number 4 hepatitis D, number 5 hepatitis E. تہٕ یِتھ کٔنۍ گوٚو یہِ دوٚیمہِ سوالُک گۄڈٕنیُک پارٹ مُکمل۔ اَمہِ پَتہٕ گوٚو دوٚیِم پارٹ اَمیُک، کانٛبل بٮ۪مارِ ہٕنٛز علامٕژ کم چھےٚ؟ اَمیُک جواب لیکھو أسۍ، کانٛبل بٮ۪مارِ ہٕنٛز علامٕژ چھےٚ تپھ کھسُن، مٲل کم سپدُن، درٛۄکھ یِنۍ، یٔڈ دود، لۄکُٹ پِشاب لیٚدرِ وٲنۍ ہیوٗ گژھُن تہٕ أچھن لیٚدریر پھیرُن۔ أچھن لیٚدریر پھیرٕنۍ۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ ترٛیٚیِم سوال اَمیُک، کانٛبل کِتھ کٔنۍ چھےٚ پھٲلان؟ اَمیُک جواب لیکھو، اکھ أکۍ سُنٛد موٚنٛڈمُت ژھیوٚٹ کھٮ۪نہٕ سۭتۍ، مٲدان نیرنہٕ پتہٕ اَتھٕ بُتھ وارٕ پٲٹھۍ نہٕ چھلنہٕ سۭتۍ تہٕ گنٛدٕ تہٕ پاکہٕ وَنَے آب چٮ۪نہٕ سۭتۍ چھےٚ کانٛبل پھٲلان تہٕ نَوان۔ اَمہِ پتہٕ چھُ بیٛاکھ ژوٗرِم سوال، کانٛبلہِ نِش بچنہٕ خٲطرٕ کیٛاہ پَزِ کرُن؟ اَمیُک جواب لیکھو، کانٛبلہِ نِش بچنہٕ خٲطرٕ پَزِ اَسہِ احتیاط کرُن، گرٕ صاف تھاوُن، اوٚنٛد پوٚکھ صاف تھاوُن۔ اَتھ چھِ گوٚبریو پھیٖرِ زٕ ترٛےٚ گٔمٕتۍ مٔشِتھ، یِم ترٛاووس بیٚیِس۔ اوٚنٛد پوٚکھ صاف تھاوُن، ہمیشہِ گرٛٮ۪کنٲوِتھ ترٛیش چیٚنۍ، ورزش کرٕنۍ، رٕتۍ اخلاق ورتاوٕنۍ تہٕ کانٛبلہِ بٮ۪مار سُنٛد ژھیوٚٹ نہٕ کھیوٚن، بیترِ، بیترِ گوٚو وغیرہ وغیرہ۔ اَمہِ پتہٕ چھُ، یہِ گوٚو دوٚیِم سوال مُکمل۔ اَمہِ پتہٕ چھُ ترٛیٚیِم سوال۔ ترٛیٚیِم سوال چھُ، گۄڈٕنیُک سوال گوٚو الفاظ معنی، دوٚیِم سوال ٲسۍ یِم کینٛہہ پارٹ، تہٕ پتہٕ چھُ ترٛیٚیِم سوال۔ ترٛیٚیِم سوال چھُ خٲلی جایہِ بٔرِو۔ تہٕ گۄڈٕنِچ خٲلی جاے چھِ، خۄدا رٔچھِن، اگر کانٛبل پھٔہلے، ڈیش ڈیش لوٗکھ مرن۔ ڈیش ڈیشس منٛز لیکھو خبر کۭتیاہ۔ یِتھ کٔنۍ گژھِ خٲلی جاے مُکمل۔ خۄدا رٔچھِن، اگر کانٛبل پھٔہلے، خبر کۭتیاہ لوٗکھ مرن۔ اَمہِ پتہٕ چھُ دوٚیِم خٲلی جاے، خۄدا رٔچھِن، اگر ڈیش ڈیش خبر کۭتیاہ شُرۍ پھٹن۔ تہٕ ڈیش ڈیشس منٛز لیکھو سٔہلاب کھوٚت۔ یِتھ کٔنۍ گژھِ خٲلی جاے مُکمل۔ خۄدا رٔچھِن، اگر سٔہلاب کھوٚت، خبر کۭتیاہ شُرۍ پھٹن۔ اَمہِ پتہٕ چھِ ترٛیٚیِم خٲلی جاے، خۄدا رٔچھِن، اگر بُنیُل گوٚو، خبر کۭتیاہ مکانہٕ ڈیش ڈیش۔ ڈیش ڈیشس منٛز بَرو پٮ۪ن ؤسۍ۔ یِتھ کٔنۍ گژھِ خٲلی جاے مُکمل۔ خۄدا رٔچھِن، اگر بُنیُل گوٚو، خبر کۭتیاہ مکانہٕ پٮ۪ن ؤسۍ۔ اَمہِ پتہٕ چھُ ژوٗرِم خٲلی جاے، خۄدا رٔچھِن، اگر ڈیش ڈیش خبر کۭتیاہ ڈیش ڈیش پھُٹن۔ تہٕ اَتھ چھِ زٕ ڈیش ڈیش، دۄن خٲلی جایَن منٛز بَرو۔ گۄڈٕنِچ خٲلی جایہِ منٛز بَرو یِمو منٛز واو ووٚتھ، تہٕ دوٚیمہِ خٲلی جایہِ منٛز بَرو کُلۍ۔ یِتھ کٔنۍ گژھن یِم، یُس یہِ ژوٗرِم خٲلی جاے چھِ، یِتھ کٔنۍ گژھِ یہِ مُکمل۔ خۄدا رٔچھِن، اگر واو ووٚتھ، خبر کۭتیاہ کُلۍ پھُٹن۔ اَمہِ پتہٕ چھِ پوٗنٛژِم خٲلی جاے۔ خۄدا رٔچھِن، اگر ڈیش ڈیش بنٛد گٔے ڈیش ڈیش سوارِ ڈیش ڈیش۔ اَتھ چھِ ترٛےٚ خٲلی جایہِ پوٗنٛژمہِ۔ تہٕ گۄڈٕنِچ منٛز لیکھو وَتھ، دوٚیمہِ منٛز لیکھو خبر کۭژاہ، ترٛیٚیِم منٛز لیکھو گژھن رۄٹ۔ یِتھ کٔنۍ گژھِ یہِ خٲلی جاے مُکمل۔ خۄدا رٔچھِن، اگر وَتھ بنٛد گٔے، خبر کۭژاہ سوارِ گژھن روٹہٕ۔ تہٕ یِم ٲسۍ الفاظ بۄنہٕ کَنہِ دِتھ، تہٕ یِمو منٛز بٔرۍ اَسہِ اَتھ مُنٲسِب الفاظ۔ اَمہِ پَتہٕ چھُ بیٛاکھ سوال اَمہِ پَتہٕ، یہِ چھُ سوال نمبر 4۔ بۄنہٕ کَنہِ دِنہٕ آمٕتۍ لفظ صحیح معنیَس منٛز ورتٲوِتھ بٔرِو خٲلی جایہِ۔ یِم چھِ صحیح معنیَس منٛز ورتاوٕنۍ تہٕ اَمہِ پَتہٕ چھِ خٲلی جاے بَرنہِ۔ گۄڈٕنیُک چھُ یِمو منٛز، أچھَن چھُ ڈیش ڈیش۔ دوٚیِم چھُ، زخمَس چھُ ڈیش ڈیش۔ ترٛیٚیِم چھُ، دَنٛدَس چھُ ڈیش ڈیش۔ ژوٗرِم چھُ، کَلَس چھےٚ ڈیش ڈیش۔ یِتھ کٔنۍ ڈیش ڈیش کَرو أسۍ مُکمل۔ گۄڈٕنِکۍ پٮ۪ٹھ کَرو أسۍ نَیہِ سَرٕ رِپیٖٹ۔ تہٕ بۄنہٕ کَنہِ چھِ یِم خٲلی جایَن خٲطرٕ لفظ دِتھ۔ تہٕ گۄڈٕنِچ خٲلی جاے بَرو أسۍ، أچھَن چھُ ڈَلان، زخمَس چھُ تِلان، دَنٛدَس چھُ وۄکان، کَلَس چھےٚ ژَران۔ تہٕ اَمہِ پَتہٕ وٲتۍ أسۍ پوٗنٛژمِس پٮ۪ٹھ، دِل چھُ راوان۔ اَمہِ پَتہٕ گٔے شیٚیِم خٲلی جاے، وٲنِج چھےٚ ژَلان۔ اَمہِ پَتہٕ چھِ سٔتِم خٲلی جاے، جِگر چھُ ژھٮ۪نان۔ اَمہِ پَتہٕ چھِ سٔتِم خٲلی جاے، یہِ ٲس سٔتِم۔ اَمہِ پَتہٕ چھُ ٲٹھِم، میٛادٕ چھُ ژۄکان۔ اَمہِ پَتہٕ چھُ نٔیِم خٲلی جاے، کَلہٕ چھُ گیٖران۔ اَمہِ پَتہٕ چھُ دٔہِم خٲلی جاے، أچھ چھےٚ، اَتھ لیکھو پھوران۔ تہٕ یِتھ کٔنۍ گٔے یِم خٲلی جایہِ تہِ مُکمل تہٕ سبق تہِ گوٚو مُکمل۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔